پیارے بچو، پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ تۄہہِ چھِ پتہ کہِ کٲشرِس منٛز یِم پٔتِم گۄڈٕنِکۍ یِم زٕ لیسن آسہٕ، اکھ ٲس کٲشِر زبان، بیٚیہِ ٲس اوزوٗن تہٕ فضہٕچ آلوٗدگی، یِم کوٚرمُت تۄہہِ مےٚ برٛونٛہہ کِنۍ سمجھاونٕچ کوٗشِش۔ آز پَرو أسۍ بیٛاکھ سبقَس مُتعلِق، کَرو أسۍ تھوڑا زانکٲری حٲصِل یَتھ ناو سبقَس چھُ کٲشِر جمٲژ، یُس ہسا یہِ نٔیمہِ جمٲژ منٛز کٲشُر سون یہِ سبجَکٹ چھُ، سبق چھُ، اَتھ منٛز چھُ بیٚکِس ترٛیٚیِمِس سبقَس ناو خوٗن تہٕ خوٗنٕچ کٔمی۔ یعنی خوٗنٕچ کیٛاہ کٲم چھِ اِنسان سٕنٛدِس بدنَس منٛز آسان۔ اگر اِنسان سٕنٛدِس بدنَس منٛز خوٗنٕچ کٔمی آسہِ، یہِ خوٗنچہِ کٔمی سۭتۍ اِنسان چھُ مُختٔلِف بٮ۪مارٮ۪ن ہُنٛد شِکار گژھان۔ اِنسان سٕنٛدِس بدنَس منٛز وٕچھان چھِ، یُس خوٗن چھُ آسان، خوٗنٕچ کٲم کیٛاہ چھِ آسان؟ اَمہِ خوٗن کہِ ذٔریعہٕ چھِ، اَتھ منٛز چھِ مُختٔلِف آسان، RBC چھِ آسان، WBC چھِ آسان، ہیٖموگلوبِن چھِ آسان۔ اور یِم وۄزٕلۍ دانہٕ، یِم اِنسان سُہ ہیٖموگلوبِن وَنان چھِ، وۄزٕلۍ ریڈ بلڈ کارپسیلٕز وَنان چھِ، دَپان یِم ہسا چھِ کٲم کران، اَمی سۭتۍ ہسا چھِ أسۍ ہٮ۪کان شاہ کھٲلِتھ تہٕ وٲلِتھ۔ یعنی آکسیجن ہٮ۪کان چھِ اَمی ذٔریعہٕ سانٮ۪ن رَگَن منٛز گٔژھِتھ، اور یہِ کیٛاہ آسہِ أنٛدرٕ کِنۍ یہِ کاربن ڈاے آکسایڈ وغیرہ آسان، سُہ تہِ چھُ اَمی ذٔریعہٕ نٮ۪بر نیران۔ اگر خوٗنَس منٛز کٔمی آسہِ، اِنسان ہٮ۪کان چھُ مُختٔلِف بٮ۪مارٮ۪ن ہُنٛد شِکار گٔژھِتھ۔ یہِ خوٗن کِتھ پٲٹھۍ چھُ اِنسان سٕنٛدِس یَتھ ہسا بدنَس منٛز کَم کِتھ پٲٹھۍ چھُ گژھان؟ أسۍ وٕچھان چھِ کانٛہہ رَگہٕ پھَٹنہٕ سۭتۍ یا اللہ تعالیٰ بَچٲیِن کُنہِ تہِ تان کِنۍ چھِ اِنسانَس، کیٛاہ چھِ اَتھ وَنان، خوٗن نٮ۪بر نیران۔ اللہ تعالیٰ بَچٲیِن أنٛدرَمَن اَلسَر آسنہٕ سۭتۍ۔ تہٕ بیٚیہِ اگر کھٮ۪نَس منٛز پرٛوٹیٖنٕچ کٔمی آسہِ، شِستَرٕچ کٔمی آسہِ، یَتھ أسۍ آیرَن وَنان چھِ، اَمہِ سۭتۍ چھِ ہٮ۪کان أسۍ خوٗن کَم گٔژھِتھ۔ اور وٕچھان چھِ أسۍ غذا اگر شرٛپہِ نہٕ کینٛہہ، یہِ تہِ چھِ گژھان أڈجَن ہٕنٛز اگر وَسہِ بٮ۪مٲرۍ آسہِ، یہِ تہِ چھِ گژھان، کیٛازِ أڈجَن ہٕنٛز وَسہِ پٮ۪ٹھٕے چھِ یِم ہیٖموگلوبِنٕکۍ یِم دانہٕ پٲدٕ گژھان۔ اور بیٚیہِ چھِ زیادٕ تر سانٮ۪ن ماجَن بیٚنٮ۪ن گژھان، یِم ہسا زیادٕ شُرۍ زٮ۪وان چھِ، یِمَن چھِ اَمہِ سۭتۍ خوٗنٕچ کٔمی گژھان۔ پَتہٕ چھِ أسۍ وٕچھان، اگر کٲنٛسہِ غذا شرٛپہِ نہٕ کینٛہہ، أمِس منٛز تہِ چھُنہٕ خوٗن آسان کینٛہہ۔ وجہ کیٛاہ چھُ آسان؟ چوٗنٛکہِ یُس یہِ غذا کھٮ۪وان چھِ أسۍ، أنٛدرَمَن منٛز چھِ کینٛہہ تِژھ، اللہ تعالیٰ چھِ کینٛہہ تِژھ بٮ۪مٲرۍ آسان، کینٛہہ اَلسَر آسان یا کانٛہہ چیٖز آسان، اَمہِ سۭتۍ چھِنہٕ ہٮ۪کان یہِ پوٗرٕ جذب کٔرِتھ، یِم تمام شِستَر جذب کٔرِتھ کینٛہہ۔ اور ییٚمہِ سۭتۍ أسۍ ہیٖموگلوبِنٕچ ضروٗری مقدار یُس ضوٚرَتھ سٲنِس جسمَس چھِ آسان، یہِ تہِ چھِنہٕ ہٮ۪کان بٔنِتھ کینٛہہ۔ اَمہِ سۭتۍ چھِ خوٗنٕچ کٔمی گژھان۔ بیٚیہِ چھِ أسۍ وٕچھان، یُس یہِ خوٗن چھُ، یہِ ہسا چھُ اَسہِ کیٛاہ کران کٲم؟ یہِ چھُ شاہ ہٮ۪نہٕ وِزِ آکسیجن یُس آسان چھُ، آکسیجن سانٮ۪ن رَگَن ہٕنٛدۍ ذٔریعہٕ جسمہٕ کٮ۪ن سارنٕے انٛگن تام واتان، اور یُس کاربن ڈاے آکسایڈ چھُ آسان، کاربن ڈاے آکسایڈ چھُ یہِ نٮ۪بر کڑان تہٕ صاف کران، اور اِنسان سٕنٛز زندگی چھِ برقرار ہٮ۪کان روٗزِتھ۔ یہِ خوٗنٕچ کٔمی کِتھ پٲٹھۍ ہٮ۪کو أسۍ دوٗر کٔرِتھ؟ اَسہِ پَزَن تِم چیٖز کھیٚنۍ، یِمَن منٛز پرٛوٹیٖن آسہِ، یِمَن منٛز آیرَنٕچ، یَتھ أسۍ یا شِستٕر وَنان چھِ، آیرَنٕچ خاص مقدار موٗجوٗد آسہِ۔ یہِ چھِ سانہِ خٲطرٕ ضروٗری، تیٚلہِ ہٮ۪کو أسۍ پنٛنِس جسمَس منٛز خوٗنٕچ کٔمی دوٗر کٔرِتھ۔ اور یِم سُرخ دانہٕ چھِ آسان، یہِ ہیٚکِو تۄہہِ پَگاہ آبجَکٹِو ٹایپ کوسچنَس منٛز دِتھ۔ یِم کۭتِس کالَس چھِ زِندٕ روزان؟ یِم چھِ روزان 120 دۄہَن زِندٕ۔ کٔژَن دۄہَن؟ 120 دۄہَن ہسا چھِ زِندٕ روزان۔ یہِ تہِ ہیٚکہِ پَگاہ تۄہہِ کٲشِر منٛز آبجَکٹِو یِتھ۔ اور کَتھ کَتھ غذاہَس منٛز چھِ شِستٕر آسان، کَتھ کَتھ غذاہَس منٛز چھِ پرٛوٹیٖن آسان، یہِ تہِ چھُ اَسہِ پوٚرمُت سبقَس منٛز۔ وٕنکٮ۪س کَرو بیٚیہِ یاد دہٲنی، ماز چھُ آسان، کرٛٮ۪ہن ماز چھُ آسان، ٹھوٗل چھُ آسان، دۄد چھُ آسان، مٹر چھُ آسان، کِشمِش چھِ آسان، سبزی چھِ آسان، دال چھِ آسان، آلوٗ بُخار چھِ آسان، تہٕ بیٚیہِ یُس کھٔزٕر چھِ، کھٔزرَن منٛز تہِ چھِ یہِ پرٛوٹیٖن تہٕ بیٚیہِ کیٛاہ چھِ اَتھ وَنان، شِستٕر آسان۔ اَسہِ پَزَن یِم چیٖز، کیٛاہ چھِ اَتھ وَنان، اَصٕل پٲٹھۍ یہِ کیٛاہ چھِ اَتھ وَنان، کھیٚنۍ۔ یُس ہسا یہِ خوٗنٕکۍ یِم وۄزٕلۍ دانہٕ چھِ آسان، یہِ تہِ ہیٚکو تۄہہِ پَگاہ آبجَکٹِو یِتھ۔ یِمَن کیٛاہ چھِ أسۍ وَنان؟ یِمَن حظ چھِ أسۍ وَنان ہیٖموگلوبِن۔ اچھا، پرٛوٹیٖن کَتھ منٛز چھُ آسان؟ یہِ تہِ ہیٚکِو تُہۍ یِتھ، تَتہِ یِم ترٛےٚ چیٖز تۄہہِ۔ مِثال، ہاکَس منٛز چھُ آسان، مازَس منٛز چھُ آسان، آبَس منٛز چھُ آسان۔ اَسہِ پوٚر وٕنی، مازَس منٛز چھُ آسان۔ اینیمیا کیٛاہ گٔے؟ اینیمیا گٔے أنٛدرَمَن ہٕنٛز بٮ۪مٲرۍ، اینیمیا گٔے خوٗنٕچ بٮ۪مٲرۍ، یا اینیمیا گٔے أچھَن ہٕنٛز بٮ۪مٲرۍ۔ یہِ گٔے خوٗنچہِ کٔمی ہٕنٛز بٮ۪مٲرۍ، اینیمیا یَتھ أسۍ وَنان چھِ۔ چھُ گوٚبریو کَتھ یِوان سَمجھَس منٛز؟ خوٗن تہٕ خوٗنٕچ کٔمی کٔمۍ لیوٚکھمُت چھُ، یہِ چھُ تۄہہِ ذہنَس منٛز تھاوُن۔ یہِ چھا ڈاکٹر عزیٖز حٲجنی صٲبَن لیوٚکھمُت، ڈاکٹر جوہر قدوٗس صٲبَن لیوٚکھمُت، کہِ ڈاکٹر محمد امیٖن تابش صٲبَن لیوٚکھمُت؟ یِم آسَن اَمی آیہِ آبجَکٹِو آسَن دِتھ، اَمی آیہِ آسَن آبجَکٹِو نِتھ۔ دَگ کَم کَرَن وٲلۍ دَوا کھٮ۪نہٕ سۭتۍ کیٛاہ چھُ گژھان؟ أسۍ وٕچھان چھِ کَران کٲنٛسہِ پین کِلَر چھِ أسۍ کھٮ۪وان، اَمہِ سۭتۍ کیٛاہ گژھان چھُ؟ اَمہِ سۭتۍ چھِ سانہِ ؤژھ نۄقصان گژھان۔ ییٚلہِ سانہِ ؤژھ نۄقصان گژھان چھِ، أسۍ ہٮ۪کو تیٚلہِ ؤنِتھ کہِ سٲنۍ ؤژھ ہیٚکہِ نہٕ، ییٚلہِ سٲنۍ ؤژھ نۄقصان گژھِ، سٲنِس بدنَس منٛز ہٮ۪کَن نہٕ وۄزٕلۍ دانہٕ بَنِتھ کینٛہہ۔ ییٚلہِ نہٕ وۄزٕلۍ دانہٕ بَنے کینٛہہ، ہیٖموگلوبِن ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ ییٚلہِ نہٕ ہیٖموگلوبِن بَنیو کِہیٖنۍ، خوٗنٕچ کٔمی گژھِ۔ تَوَے چھِ وٕچھان، ییٚمہِ ساتہٕ پَگاہ أسۍ خوٗنُک ٹٮ۪سٹ کٲنٛسہِ ڈاکٹر صٲبَس نِش کَرناوان چھِ، تَتہِ چھِنہٕ أسۍ ہاوان کِہیٖنۍ، أمِس کیٛاہ چھِ بٕلَڈ کۭژاہ چھِ أمِس کَم، نہ، تَتہِ چھِ ہاوان ویلیوٗ آف ہیٖموگلوبِن کوٗتاہ چھُ أمِس۔ یعنی اگر أسۍ ہیٖموگلوبِنٕچ کٔمی آسہِ، تیٚلہِ چھِ أمِس ڈاکٹر تَمہِ آیہِ ایڈوایس کران کہِ نہ سا ژےٚ کُس کُس چیٖز پَزی کھیوٚن۔ مُختٔلِف چیٖز چھِ اَتھ منٛز اَسہِ ذہنَس منٛز تھاوٕنۍ، یعنی خوٗن کوٗتاہ چھُ سانہِ خٲطرٕ ضروٗری، کٕم کٕم چیٖز پَزِ اَسہِ، اَسہِ پَزِ بیلَنسٕڈ ڈایٹ کھیوٚن، یِتھ پٲٹھۍ أسۍ پنٛنہِ زِندگی منٛز خوٗن ہٮ۪کو أسۍ، کیٛاہ چھِ اَتھ وَنان، برقرار تھٲیِتھ، یِتھ پٲٹھۍ سٲنۍ زِندگی برقرار روزِ۔ اور بیٚیہِ پَزَن اَسہِ تِم چیٖز کھیٚنۍ، یِمَن منٛز شیٚستٕر آسہِ آسان، یِمَن منٛز پرٛوٹیٖن آسہِ آسان، تیٚلہِ ہٮ۪کو أسۍ پنٛنہِ زِندگی منٛز یہِ نِکھار أنِتھ، تیٚلہِ ہٮ۪کو أسۍ صحت مند روٗزِتھ۔ اور ییٚلہِ أسۍ یِمَن چیٖزَن پٮ۪ٹھ عمل کَرو، اور یہِ چھِ اَسہِ کٲشرِس منٛز، یَتھ اَسہِ پنٛنہِ ماجہِ زیٚوِ منٛز سَمجھاونٕچ کوٗشِش آمٕژ کَرنہٕ۔ ہُتھ پٲٹھۍ چھِنہٕ اَسہِ تَران فِکرِ کِہیٖنۍ، یِتھ پٲٹھۍ آو اَسہِ سَمجھَس منٛز کہِ کوٗتاہ چھِ سانہِ خٲطرٕ یہِ ضروٗری۔ اگر کُنہِ ساتہٕ دَگ اِنسانَس کَران آسہِ، کوٗشِش پَزِ کَرٕنۍ کہِ یہِ دَگ گژھِ اِنسان برداشت کَرٕنۍ۔ أسۍ چھِ کھٮ۪وان پھٹافٹ پین کِلَر، وجہ کیٛاہ چھِ گژھان؟ اَمہِ سۭتۍ ہیٚکہِ سٲنۍ ؤژھ ختم گٔژھِتھ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسیو یِم کَتھٕ میٛانہِ اَڑٕ پَجے وَڑٕ سَمجھَس منٛز آمژٕ۔ باقٕے وَسَلام۔